بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد وآله وأصحابه المنتجبين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. تۄہہِ سارنٕے مومنین کرامن السلام علیکم ورحمۃ اللہ۔ ییٚمہِ ماہِ مبارک رمضانٕکۍ یِم ٲخری ایام تہٕ یِم دروس یِم تُہنٛدِس خدمتس منٛز عرض چھِ کران، یُس موضوع ییٚمہِ گفتگوُک اوس تہٕ ییٚمہِ درس اوس حیات قرآنی، یعنی خداوند متعال کیٛاہ چھُ قرآنس منٛز حیاتُک معنی تھاوان تہٕ یہِ حیات یۄس خداوند متعالن اسہِ عطا کٔرمٕژ چھِ، آیا اتھ چھا کانٛہہ لائحہ عمل آمُت دِنہٕ، اتھ چھا کانٛہہ اسہِ برونٛٹھ کنہِ کانٛہہ پروگراما آمُت دِنہٕ کہِ تُہۍ گٔژھِو یہِ زندگی یِتھ کٔنۍ گُزارٕنۍ، امیُک کانٛہہ مینِفیسٹوا کانٛہہ؟ یا خۄدا چھا یژھان أسۍ یِتھ کٔنۍ أسۍ پانے یِتھ کٔنۍ أسۍ زندگی گُزاران چھِ، کھٮ۪وان چٮ۪وان، لسان بسان، یِہے چھِ مطلوب زندگی کِنہٕ خۄداے سٕنٛدِس اتھ برنامس منٛز، اتھ قرآنس منٛز، اتھ اسلامس منٛز چھِ اکھ الگ زندگی؟ امیُک کینٛہہ اشارتن کوٚر یِمن کینٛژن جلسن منٛز عرض۔ أسۍ وٲتۍ اتھ پٮ۪ٹھ کہِ خداوند متعال چھُ قرآن مجیدس منٛز کینٛژن حیاتن ہُنٛد ذکر کران۔ تتھ منٛز چھِ اکھ حیات نباتی، یِم کُلٮ۪ن کٹٮ۪ن اسہِ درختن یِمن چیٖزن چھِ دِوان۔ بیٛاکھ چھِ حیات حیوانی، یۄس حیوانن چھِ دِوان۔ بیٛاکھ چھِ حیات انسانی۔ تہٕ یتھ انسانی حیاتس منٛز یُس چھُ، اتھ منٛز چھِ کینٛہہ چیٖز یِم مشترک چھِ انسانس تہِ تہٕ حیوانس تہِ۔ پتہٕ چھُ خۄدا اکھ ٹرم اکھ یوٗز کران پننِس اتھ قرآنس منٛز کہِ خۄدا ہسا چھُ کینٛژن نفرن یِم عملِ صالح کران چھِ، چاہے تِم مذکر آسن یا مؤنث آسن، تِمن منٛز ہسا چھُ دِوان، تِم عملِ صالح ییٚلہِ تِم کران چھِ، سُہ ہسا چھُ تِمن اکھ حیات دِوان۔ تتھ حیات چھُ ناو تھاوان حیات طیبہ، ییٚمِچ آیہِ پٔتمہِ جلسس منٛز عرض کٔر، من عمل صالحا من ذکر و انثی وهو مؤمن فلنحیینہ حیاتا طیبہ۔ یُس یہِ حیات چھِ، یہِ چھِ یِوان حیات طیبہ۔ یہِ چھِ اکھ الگ ٹرم یوٗز گژھان۔ پتہٕ چھِ اتھ منٛز علماء کران کہِ یہِ حیات طیبہ کیٛاہ گٔے۔ حالانکہ اگر أسۍ پنٕنۍ پٲٹھۍ اتھ خلاصن منٛز یہِ کرو عرض، سُہ گوٚو یِتھ کٔنۍ کہِ حیات طیبہ چھُ سُہ حیات یُس خداوند متعال پننِس بندس نِش یژھان چھُ۔ یعنی سُہ چھُ یژھان کہِ میون بندٕ گژھِ سۄ زندگی گُزارٕنۍ یۄس تٔمۍ پانہٕ فرمٲو، یعنی یتھ تٔمۍ ناو تھوٚو حیات طیبہ۔ یہِ حیات طیبہ کِتھ کٔنۍ میلہِ؟ من عمل صالحا، یُس کانٛہہ عمل صالح۔ اتھ پٮ۪ٹھ تہِ کوٚر پٔتمہِ لٹہِ اشارتن اتھ پٮ۪ٹھ تہِ عرض۔ تہٕ بیٛاکھ اکھ آیہِ شریٖفہٕ کٔر مےٚ پٔتمِس جلسس منٛز تۄہہِ برونٛٹھ کنہِ تلاوت کہِ قرآن کریٖمس منٛز چھُ، یا ایھا الذین آمنو، یہِ اکھ اشارتن کرٕ بہٕ عرض ییٚتنَس، یہِ آمنو مؤمن، یہِ تھٲیزیو ذہنس منٛز، کیازِ یہِ چھُ مین مقصد اتھ۔ حیات طیبہس منٛز اگر نہٕ ایمان آسہِ، اگر نہٕ یہِ نفر مؤمن آسہِ، تیٚلہِ چھُنہٕ اتھ مقصدٕے حیات طیبہ۔ حیات طیبُک بُنیاد چھِ ایمان۔ یا ایھا الذین آمنو، خطاب چھُ تِمن یِمو ایمان اوٚنمُت چھُ۔ استجیبوا للہ، استجیبوا للہ، کرُن کیٛاہ؟ یا ایھا الذین آمنوا استجیبوا للہ، کرُن کیٛاہ چھُ؟ اسہِ چھُ خداوند متعال اکھ ڈایریکشن دِوان، خداوند متعال اکھ پروگرام دِوان سانہِ زندگی خٲطرٕ۔ یہِ پروگرام چھُ انن وول، یہِ لائحہ عمل چھُ انن وول رسول خدا صلی اللہ علیہ وآلہ وسلم۔ خداوند متعال چھُ تِمن لُکن مُخٲطِب گژھان یِمو أمِس رسوٗلس پٮ۪ٹھ ایمان اوٚن، أمِس خدایس پٮ۪ٹھ ایمان اوٚن۔ تِمن چھُ ونان، تُہۍ مومنو، کن تھٲیِو ییٚمہِ سٕنٛدِس دعوتس یہِ ونان چھُ، أمۍ سٕنٛدِس دعوتس کٔرِو اجابت، أمۍ سُنٛد دعوت کٔرِو قبوٗل۔ یہِ کیٛاہ چھُ تۄہہِ ونان؟ یہِ چھُو تۄہہِ ژھانٛڈان۔ کمہِ خٲطرٕ؟ تِمو چیٖزو خٲطرٕ۔ یہِ دِیو تۄہہِ تِم چیٖز یُس تۄہہِ زِندٕ کریو، یعنی تُہۍ چھُو زِندٕ، مگر تۄہہِ کریو یہِ زِندٕ۔ یعنی رسول خدا صلی اللہ علیہ وسلم کیٛاہ ووٚن؟ اسلام، دیٖن، اکھ کمپلیٖٹ ضابطۂ حیات، یُس نہٕ فقط 2 گٲنٛٹن خٲطرٕ چھُ کینٛہہ، بلکہِ 24 گٲنٛٹن چھُ، ہفتہٕ کِس ہفتس چھُ۔ بہٕ عنوانہِ اکھ نظام، اسہِ چھُ اتھ کن دیُن۔ اَسہِ چھُ اَتھ کَن دیُن تہٕ أسۍ چھُ وٕچھُن یہِ کیٛاہ چھُ وَنان۔ یہِ یہِ وَنہِ، ییٚلہِ أسۍ تَتھ پٮ۪ٹھ عمل کَرو، تہٕ یۄس سٲنۍ حیات اَمہِ پَتہٕ گژھِ، سۄ آسہِ مرتبہ بالا، تَتھ آسہِ عظمت واریاہ، تَتھ آسہِ مرتبت واریاہ، یَتھ خۄدا تھایہِ ناو حیات طیبہ۔ حالا اَسہِ چھُ احادیثن منٛز میلان کہِ ییٚتھۍ حیات طیبہس پٮ۪ٹھ امام صادق علیہ الصلوۃ والسلام، فرزند رسول خدا صلی اللہ علیہ وآلہ وسلم، مروج و تبیین کرن وول دین رسول خدا صلی اللہ علیہ وآلہ وسلم، تِم چھِ دعا کران بارگاہ رب العزتس منٛز۔ دعا چھُ یِتھ کٔنۍ، "وارزقنا اللہم دینا قیما"، پروردگارا، اَسہِ کر عطا دیٖن استوار، محکم۔ چونکہ مےٚ کوٚر گۄڈٕنیتھٕے عرض، مؤمن ایمان، یہِ چھُ ضروٗری۔ یعنی اگر اتھ ایمانس منٛز شک و شبہ آسہِ، کنفیوجن آسہِ، حیات ہیٚکہِ نہٕ طیبہ گٔژھِتھ کینٛہہ۔ یہِ گژھِ آسُن محکم۔ یعنی یتھ لائحہ عملس پٮ۪ٹھ، یتھ آیڈیالوجی پٮ۪ٹھ عمل کٔرِو تُہۍ، سۄ گژھِ تۄہہِ نِش آسٕنۍ واضح، سۄ گژھِ تۄہہِ نِش آسٕنۍ محکم، تتھ منٛز گژھن نہٕ کنفیوجنز آسٕنۍ کینٛہہ۔ "وارزقنا اللہم دینا قیما"، پروردگارا، اَسہِ کر عطا استوار، محکم دیٖن۔ شکن شبہاتن نِش گژھِ آسُن سُہ دوٗر، سُہ گژھِ آسُن با دلیٖل۔ بہٕ گژھٕ نہٕ معموٗلی سوالو سۭتۍ گھبراوُن کینٛہہ۔ اگر کانٛہہ مےٚ معموٗلی کانٛہہ سوال کرِ، بہٕ گژھٕ نہٕ دَپُن دیٖن چھُنہٕ کِہیٖنۍ۔ "وشکرا دائما"، بیٚیہِ گژھٕ بہٕ ہمیشہِ روزُن شُکر گُزار۔ چونکہ ژےٚ دِژَتھ مےٚ یِم نعمتہٕ، ژےٚ کوٚرُتھ مےٚ عطا یِم نعمتہٕ، خصوٗصاً یہِ حیات یۄس بہٕ ہٮ۪کہٕ وۄنۍ حیات طیبہس منٛز تبدیٖل کٔرِتھ، بہٕ ہٮ۪کہٕ اتھ منٛز کٲم کٔرِتھ، بہٕ گژھٕ روزُن ہمیشہِ چانہِ بارگاہہِ سۭتۍ کنیکٹڈ، بہٕ گژھٕ روزُن شُکر کران یِمن نعمتن۔ کیازِ؟ "ولئن شکرتم لأزیدنکم ولئن کفرتم ان عذابی لشدید"۔ اگر بہٕ شُکر روزٕ کران، بہٕ روزٕ اتھ بارگاہہِ سۭتۍ کنیکٹڈ، بہٕ روزٕ متصل اتھ سۭتۍ، خۄدا کرِ مےٚ یہِ حیات ژٔر ژٔر، مےٚ دی توفیق عمل صالح کرنس، نتیٖجن میلہِ مےٚ حیات۔ "شکرا دائما وصبرا جمیلا"۔ پروردگارا، یُس ژےٚ مےٚ یہِ دیٖن دیُتُتھ، یہِ گژھٮ۪م آسُن محکم، شُکر گژھٮ۪م آسُن دٲیِم، مُشکِلات یِنم یہِ زندگی کرنہٕ، چونکہ یہِ زندگی چھِ مُختٔلِف باقیو زندگیو نِش۔ تِم مُشکِلات یِن مےٚ، مگر پروردگارا، مےٚ تھٲیزِ اتھ پٮ۪ٹھ استقامتس منٛز۔ بہٕ گژھٕ اتھ پٮ۪ٹھ روزُن، استوار گژھٕ روزُن، بہٕ گژھٕ نہٕ ڈگمگاوُن کینٛہہ، بہٕ گژھٕ نہٕ امہِ وتہِ ڈلُن کینٛہہ۔ مےٚ گژھِ استقامت روزُن، صبر یعنی استقامت، یعنی امہِ وتہِ نِش نہ ہٹُن۔ یعنی مےٚ اگر مُصیبت یِن، مےٚ اگر مُشکِل یِن، مےٚ اگر ڈالن وٲلۍ یِن، مےٚ اگر مُختٔلِف فِکرِ یِن کہِ تِم یژھن مےٚ امہِ نِش کڑُن، پروردگارا، ییٚلہِ مےٚ ژےٚ دیٖنِ قیم آسٮ۪تھ عطا کوٚرمُت، بیٚیہِ تھٲیزٮ۪م استقامت، یِم دلیٖلہٕ یِمو مےٚ یقیٖن پٲدٕ کوٚر، بہٕ گژھٕ نہٕ امہِ یقیٖن نِش ڈلُن کینٛہہ۔ "صبرا جمیلا وحیاة طیبہ"، چونکہ خدایا، ژےٚ ووٚنُتھ قرآنس منٛز، "فلنحیینہ"، أسۍ دِمو تِمن حیات طیبہ، لہذا ژھانٛڈٕ بہٕ یہِ ژےٚ نِش۔ میٲنۍ کٲم چھِ عمل کرٕنۍ۔ "من عمل صالحا"، مےٚ چھِ عمل صالح کرٕنۍ۔ یہِ عمل صالح چھُ مےٚ اسلام ونان، رسول ونان، ائمہ اطہار علیہم السلام ونان، یہِ چھِ عمل صالح کرٕنۍ۔ یہِ چھُ واضح، بالکل روشن قرآنس منٛز کم کم چیٖز چھِ عمل صالح۔ یتھ اکھ چیٖزا چھِ عبادت۔ حالانکہ أسۍ چھِ پتہٕ بٔڑِس أکِس ڈایمنشنس منٛز نِوان عبادت، یعنی سارے۔ مگر یہِ چھُ اَسہِ سارنٕے کہِ اکھ امیُک یہِ چھُ عبادت کہِ پروردگارا، مےٚ کوٚرُتھ دیٖن عطا، عمل صالح کٔرٕم تتھ پٮ۪ٹھ، یہِ کوٚر مےٚ پانہٕ۔ وۄنۍ یُس ژٕ مےٚ یہِ حیاتُک مرتبہٕ بٔڑراوکھ، یہِ چھُ ژےٚ تام۔ یعنی پروردگارا، اللہم وارزقنا اللہم حیاة طیبہ، پروردگارا، اَسہِ کر عطا حیات طیبہ۔ یہِ چھُ امام صادق علیہ الصلوۃ والسلام اتھ دعاہس منٛز فرماوان۔ بیٚیِس دعاہس منٛز تہِ چھُ یِتھَے کٔنۍ از امام صادق کہِ پروردگارا، مےٚ کر عطا، یعنی مےٚ دِ قرار تِمو منٛزٕ یِمن ہٕنٛزو عملو نِش ژٕ رٲضی چھُکھ، یعنی تِمن بندن منٛز دِ مےٚ قرار یِم عمل کران چھِ تہٕ تِمن نِش ژٕ رٲضی روزان چھُکھ، تہٕ بیٚیہِ دِ مےٚ حیات طیبہ۔ یعنی یہِ چھِ اہمیت امہِ حیات طیبٕچ کہِ أسۍ چھِ، یہِ اکھ نۄقطہٕ تھٲیزیو تُہۍ ذہنس منٛز، خداوندِ متعال چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ حیات طیبہ دِوان کینٛہہ۔ خداوندِ متعال چھُنہٕ نہ سا یُس مےٚ یور سوٗز تٔمِس دِمہٕ بہٕ حیات طیبہ، نہ، بندس چھِ اکھ کٲم کرٕنۍ، بندس چھِ اکھ کوٗشش کرٕنۍ، بندس چھِ اکھ تلاش کرٕنۍ، سُہ بنہِ اتھ قٲبِل کہِ خۄدا دی تٔمِس حیات طیبہ۔ یتھ منٛز نٹشلس منٛز خۄدا ونان چھُ، "من عمل صالحا"۔ بیٛاکھ اکھ، حدیثن منٛز چھُ مُختٔلِف، حالانکہ ولایت امیر المؤمنین علیہ الصلوۃ والسلام تہِ چھِ یِوان وننہٕ کہِ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان کہِ حیات طیبہ چھِ تٔمِس ییٚمِس ولایت امیر المؤمنین علیہ الصلوۃ والسلام آسہِ۔ بہرحال، اکھ حدیث چھُ اکھ از امام جعفر صادق أتھۍ متعلق، حیات طیبس متعلق، کہِ یہِ چھُ اکھ حدیث قدسی۔ اتھ منٛز چھِ واریاہ مورد بیان کران امام کہِ خۄدا کمن دِیہِ حیات طیبہ۔ شروع چھُ یہِ گژھان، یہِ چھُ حدیث قدسی، اتھ منٛز چھُ خداوند متعال پننِس حبیبس محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس فرمان، یا احمد، خطاب چھُ یِتھ کٔنۍ، یا احمد، ان اہل الخیر و اہل الآخرہ، بہترین نفر، نیک ترین نفر تہٕ ٲخرت یِہُنٛد آباد۔ چونکہ حیات چھنہٕ اسہِ فقط منحصر یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ أسۍ ونو نہ سا خداین دِژ اسہِ ییٚتہِ حیات، اسہِ کٔر ییٚتہِ عملِ صالح۔ نہ، یہِ حیات گژھِ اسہِ ٲخرتس منٛز تہِ میلٕنۍ۔ یعنی سُہ حیات، تِژھ گژھو أسۍ عمل کرٕنۍ، خدا گژھِ اسہِ سُہ حیات دِنۍ، ہم دُنیاہس منٛز گژھو أسۍ سرفراز روزٕنۍ، سربلند روزٕنۍ، سعادت مند روزٕنۍ، ہم گژھِ سون ٲخرت تہِ بجا گژھُن۔ أسۍ گژھو نہٕ تِم کامہِ کرنہِ یِم فقط دُنیا خٲطرٕ آسن، نہ، یِم گژھن ٲخرت خٲطرٕ آسٕنۍ۔ بہرحال، ان اہل الخیر والآخرہ، یِم اہلِ نیکوکار بندٕ، یِم ٲخرتٕکۍ، یِمن ٲخرت تہِ آباد چھُ، تِم ہسا چھِ تِم۔ پتہٕ چھُ صفات گٔنٛزراوان۔ امام صادق علیہ السلام فرماوان، اتھ حدیثس منٛز چھُ خداوند متعال پننِس حبیبس تِمن صفاتن ہُنٛد ذکر کران، یِم صفت یِمن منٛز آسن۔ ٲخرس چھُ فرماوان، فوعزتی، مےٚ چھُ پننہِ عزتُک قسم۔ پروردگار اکرم چھُ پننہِ عزتُک قسم کھٮ۪وان، پننہِ جلالُک قسم کھٮ۪وان، لأحیینہم حیاة طیبہ۔ مےٚ چھُ پننہِ عزتُک قسم، مےٚ چھُ پننہِ جلالُک قسم، یِمن نفرن یِم صفت آسن، بہٕ دِمہٕ یِمن، حتماً دِمکھ، یقیناً دِمکھ حیات طیبہ۔ یِم صفت چھِ کیٛاہ؟ یعنی أسۍ ہٮ۪کو یِتھ کٔنۍ تہِ ؤنِتھ، یُس قرآنس منٛز فرماوان چھُ خود خداوند متعال، من عمل صالحا، یہِ چھُ اکھ کُلی نموٗنہٕ عملِ صالحن ہُنٛد۔ مختلف، بہٕ کرٕ زٕ ترٛےٚ ییٚتنَس عرض۔ یِم چھِ تِم، یا احمد، ان اہل الخیر و اہل الآخرہ کثیر حیاؤہم، یِمن چھُ حیا ژوٚر آسان۔ چونکہ یِتھ کٔنۍ اکھ نقطہٕ چھُ فرماوان امام خمینی رضوان اللہ تعالیٰ علیہ کہ دنیا در محضر خداست، در محضر خدا گناہ نکنید۔ یُس یہِ دُنیا چھُ، یہِ چھُ أچھن تل خداوند متعالس۔ حیا کٔرِو، شرم کٔرِو، خدایس برونٛٹھ کنہِ مہٕ کٔرِو گۄناہ کینٛہہ۔ یعنی کہ یتھ منٛز چھنہٕ کانٛہہ جاے آسان ییٚتنس تُہۍ ؤنِو ییٚتنس چھُنہٕ خدا۔ حیا، گۄڈٕنیُک حیا چھُ خدایس تہٕ بندس۔ یعنی ییٚمہِ ساتہٕ أسۍ گۄناہ نعوذ باللہ کران چھِ، أسۍ چھِ مرتکب گژھان تتھ أکِس عملہِ منٛز یُس نہٕ خدایس پسند چھُ کینٛہہ۔ یعنی أسۍ چھِ حیہٕکۍ پردٕ پھٕٹراوان، أسۍ چھِ ژٹان یِم حیہٕکۍ پردٕ۔ گۄڈٕنِچی صفت یۄس حیات طیبہ والٮ۪ن یِمن یہِ حیات عطا یی کرنہٕ، تِمن چھِ یہِ کہِ تِم حیا ژوٚر آسان۔ ییٚمِس خدایہِ سُنٛد حیا آسہِ، تٔمِس گژھِ لُکن ہُنٛد تہِ حیا۔ ییٚمِس نہٕ خدایہِ سُنٛد حیا آسہِ، تٔمِس گژھِ نہٕ لُکن ہُنٛد حیا کینٛہہ۔ ییٚمِس خدایہِ سُنٛد حیا آسہِ کہِ خداوندِ متعال چھُنہٕ أکِس ظٲلمس پسند کران کینٛہہ، خداوندِ متعال چھُنہٕ ظُلم پسند۔ ییٚلہِ تٔمِس خدایہِ سُنٛد حیا گژھِ کہِ مےٚ چھُ خدا وٕچھان، خداے چھُ عٲدِل، ظٲلِم چھُنہٕ، تہٕ لہذا مےٚ تہِ پَزِ نہٕ ظُلُم کَرُن کِہیٖنۍ۔ سُہ چھُ دَپان، پروردگارا، چوٗنٛکہِ چٲنِس یَتھ نظرن تَل چھُس بہٕ، بہٕ کَرٕ نہٕ یہِ ظُلُم کینٛہہ، بہٕ ترٛاوٕ یہِ۔ وَلو چھُ اگر مےٚ کُنہِ جایہِ یہِ موقعہٕ، بہٕ ہسا ترٛاوٕ یہِ، بہٕ کَرٕ نہٕ ظُلُم کینٛہہ، چوٗنٛکہِ ژےٚ چھی نہٕ پَسنٛد کینٛہہ، حیا چھُم چون گژھان۔ یہِ اِنسان ہیٚکہِ نہٕ اِنسانَس پٮ۪ٹھ ظُلُم کٔرِتھ کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ حیہُک کنیکشن ژھیوٚن، حیہُک رٲبطہٕ ژھیوٚن کہِ نہ، مےٚ کیٛاہ چھُ، بہٕ ہٮ۪کہٕ کانٛہہ تہِ کٲم کٔرِتھ، بہٕ ہٮ۪کہٕ کانٛہہ تہِ فعل انجام دِتھ، چاہے سُہ ظُلُم ٲسِن، چاہے سُہ جبر ٲسِن، چاہے سُہ کینٛہہ تہِ ٲسِن، بہٕ ہٮ۪کہٕ کٔرِتھ۔ خب، خۄدا بوزو پگاہ کیٛاہ وَنہِ، کیٛاہ کٔمِس پتہ یِیا پگاہ خۄداوندِ مُتعال تُلیا اَسہِ پگاہ نہ تُلیا۔ ییٚمہِ ساتہٕ یہِ حیہُک رِشتہٕ ژھیوٚن، ییٚمہِ ساتہٕ یہِ شرم ؤژھ، ییٚمہِ ساتہٕ یہِ حیا ووٚتھ، یہِ اِنسان چھُ جٔری گژھان، یہِ اِنسان چھُ بٲغی گژھان، یہِ اِنسان چھُ پتہٕ کُنہِ تہِ طریٖقٕکۍ ظُلُم کرنس آمادٕ آسان۔ تہٕ یِتھ کٔنۍ أسۍ وٕنکیٚس وٕچھان چھِ دُنیاہَس منٛز، یُس اکھ تفکُر چھُ کہِ لُکھ کڑوکھ خۄدا سٕنٛدِ بندگی نٮ۪بر۔ ییٚلہِ کہِ اسلام آو لُکن آزاد کرنہِ، بندگی بندگانِ خدا، لُکن ہٕنٛزِ بندگی نِش آو آزاد کرنہِ تاکہِ تِمن بنایہِ بندے خدا۔ یہِ چھُ اسلامُک پیغام۔ یہِ چھُ اکھ قٲصد دِوان پادشاہ ایران کِس محلس منٛز یہِ بیان کہِ ییٚلہِ تٔمِس آو پرٛژھنہٕ، تُہُنٛد مقصد کیٛاہ چھُ؟ کہِ ژٕ آکھ مےٚ دعوت دِنہِ، ژےٚ چھِ وَنان پیغمبر چھِ، دوٚپنکھ، أسۍ چھِ آمٕتۍ لُکھ کرنہِ آزاد از بندگی بندگان، تِم چھِ بناوٕنۍ بندے خدا۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ یہِ بندگی ہُنٛد یہِ عنصر، بندگی ہُنٛد احساس، یہِ بندگی اِنسانس درٛایہِ، یہِ گوٚو، یہِ چھُ دَپان، بہٕ ہسا چھُس آزاد، مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد حُکُم چھُنہٕ مےٚ کینٛہہ، بہٕ چھُس آزاد۔ ییٚلہِ یہِ آزٲدی غیرِ خۄدا، آزٲدی غیرِ خۄدا، غیرِ الٰہی، غیرِ دینی، یہِ آزٲدی أمۍ مٲنۍ، یہِ چھُ پتہٕ آزاد، أمِس چھُنہٕ کٲنٛسہِ ہُنٛد حیا، أمِس چھُنہٕ کٲنٛسہِ ہُنٛد شرم، یہِ ہیٚکہِ کانٛہہ تہِ ظُلُم کٔرِتھ۔ تہٕ وٕنکیٚس چھُ تعلیٖماتو کیو ذٔریعہٕ، آیڈیالجی ذٔریعہٕ، فکرِ ذٔریعہٕ، نصابہٕ ذٔریعہٕ، کِتابو ذٔریعہٕ اکھ ذہنیت یِوان بناونہٕ کہِ اِنسان ہسا چھُ آزاد۔ اِنسان چھُ آزاد، أمِس چھُنہٕ کٲنٛسہِ ہُنٛد، نہ چھُس جواب دہ کٲنٛسہِ ہُنٛد، نہ چھُس کانٛہہ یُس أمِس کانٛہہ روب کرِ، نہ چھُس کانٛہہ ییٚمہِ سُنٛد أمِس حیا گژھِ آسُن، نہ چھُ أمِس بوٚڑ کانٛہہ، یہِ چھُ آزاد، یہِ چھُ محورِ عالم، یِہوٚے چھُ سورُے۔ ییٚمہِ ساتہٕ یہِ وارٕ وارٕ أمِس اِنسانَس ذہنَس منٛز آو ترٛاونہٕ کہِ ژےٚ نہ چھُے نہٕ کٲنٛسہِ برونٛٹھ کَنہِ گژھُن، ژےٚ نہ چھُے نہٕ کٲنٛسہِ ہُنٛد بوزُن، ژےٚ نہ چھُے نہٕ کٲنٛسہِ ہُنٛد وٕچھُن، ژےٚ چھُے نہٕ کٲنٛسہِ برونٛٹھ کَنہِ جواب دیُن، ژےٚ چھُے نہٕ بوٚڑ کانٛہہ ییٚمہِ سُنٛد حیا ژٕ کَرَکھ، یہِ گوٚو جٔری۔ أمۍ لوگ ظُلم کَرُن۔ أمۍ لوگ ظُلم کَرُن۔ تہٕ وٕنکیٚس یُس أسۍ وٕچھان چھِ، یہِ عالم یوٗتاہ ترقی یافتہٕ چھُ، یہِ عالم یوٗتاہ برونٛہہ پَکان چھُ، تیوٗتاہ چھُ ظُلم تہِ گژھان۔ کَمَن پٮ۪ٹھ؟ یہِ اِنسان چھُ أکِس اِنسانَس پٮ۪ٹھ ظُلم کَران۔ کیٛازِ چھُس کَران؟ چوٗنٛکہِ أمِس چھُ پَتہ مےٚ چھُنہٕ وٕچھَن وولُے کانٛہہ، أمِس چھُ پَتہ مےٚ چھُنہٕ پرٛژھَن وولُے کانٛہہ، أمِس چھُنہٕ پَتہٕے مےٚ چھُ کانٛہہ یُس مےٚ پرٛژھِ تہٕ مےٚ گوٚژھ تٔمۍ سُنٛد حیا گژھُن، بہٕ کَرٕ ہا نہٕ یہِ۔ أمۍ چھُ ترٛوومُت، ییٚمہِ ساتہٕ أمۍ خۄدایی ژوٚٹ، چوٗنٛکہِ ییٚمہِ ساتہٕ اِلحاد سانٮ۪ن کِتابَن منٛز آو، سٲنِس نِصابَس منٛز آو، بِاسمِ آزٲدی، یہِ چھُ اکھ میوٗٹھ لفظ، آزٲدی۔ یہِ چھُ پرٛٮ۪تھ کانٛہہ اِنسان یژھان، بہٕ گژھٕ آزاد آسُن۔ مگر یہِ آزٲدی وٲژ اوٚت پٮ۪ٹھ کہِ وۄنۍ چھُنہٕ ژےٚ خۄدا تہِ کِہیٖنۍ۔ ییٚمہِ ساتہٕ نہٕ خۄدا چھُ کِہیٖنۍ، خوب، یہِ حدیٖث کَتِنَس گژھِ پَتہٕ ایپلاے، کَتِنَس کَرون؟ حیاؤہم و کثیر حیاؤہم، تِہُنٛد حیا چھُ واریاہ آسان۔ کٔمِس سُنٛد حیا چھُ؟ ییٚمہِ ساتہٕ اِنسان آزاد چھُ، أمِس چھُنہٕ کِہیٖنۍ، گوٚو حیا ووٚتھ۔ ییٚمہِ ساتہٕ یہِ حیا ووٚتھ، لُکھ بَنے جٔری، لُکو لوگ ظُلم کَرُن، مظلوٗم گٔے واقع، یہِ تُہۍ وٕنکیٚس وٕچھان چھِو۔ تُہۍ وٕچھِو دُنیایہِ، اگر أسۍ وٕچھو مُسلمان دُنیا بالخصوٗص، حالانکہ بالعموٗم اگر أسۍ مُستضعفن ہٕنٛز ذِکِر کرو، تیٚلہِ چھِ سٲری اَتھ منٛز، تیٚلہِ چھِنہٕ مُسلمانٕے یوت کِہیٖنۍ۔ یِم لُکھ، یِم اَمہِ تھیوری ہٕنٛدۍ بٲنی چھِ، یِم اَمہِ تھیوری ہٕنٛدۍ پیروکار چھِ کہِ اِنسان ہسا چھُ آزاد، ہیوٗمینِزم، اِنسان چھُ بالکل، أمِس چھُنہٕ کٲنٛسہِ نِش پرٛژھُن۔ تُہۍ وٕچھِو، تِہٕنٛدۍ اَتھٕ چھِنہ ڈایریکٹلی اور اِنڈایریکٹلی اَتھ منٛز اِنوالو کہِ اگر کُنہِ جایہِ ظُلم گژھان چھُ، اگر کُنہِ قومَس پٮ۪ٹھ ظُلم گژھان چھُ، تِہِنٛدۍ اَتھٕ، تِہِنٛز کَتھ، تِہِنٛز فِکِر، تِہُنٛد مدد چھا کُنہِ رٔنٛگۍ تَتھ ظٲلِم قومَس واتان خلاف مظلوٗم؟ اگر تُہۍ اَتھ پٮ۪ٹھ تھوڑا تحقیٖق کٔرِو، تُہۍ وٕچھِو، بَڑٕ واضح چھُ، یہِ چھُنہٕ کانٛہہ نٔو کانٛہہ چیٖزا کینٛہہ، یہِ چھُ واضح اَکھ چیٖز۔ کیٛازِ؟ چوٗنٛکہِ حیا چھُنہٕ کِہیٖنۍ۔ تُہۍ وٕچھِو، چوٗنٛکہِ یہِ چھُ ٲخری ایام، پگاہ چھُ ٲخری جمعہ، یہِ چھُ أسۍ مناوان بعنوانِ روزِ قدس تہِ۔ روزِ یومِ قدس یُس أسۍ مناوان چھِ، یہِ چھِ أسۍ در واقع مناوان فلسطیٖن کٮ۪ن مظلوٗمن سۭتۍ اظہارِ ہمدردی، اظہارِ یکجہتی کرنہٕ۔ تہٕ یتھ یومِ قدسس یہِ بنیو وۄنۍ انٹرنیشنل لیولہِ پٮ۪ٹھ، تہٕ امیُک دامن تہِ پھٲلووُکھ واریاہ۔ یہِ کوٚرُکھ وۄنۍ علماء، خصوٗصاً امام راحل رضوان اللہ تعالیٰ علیہ، یِمو یہِ تحریٖک تُج، تتھ منٛز کوٚرُکھ یہِ بعنوانِ نسا روزِ مستضعفین، یِم تہِ ہسا دُنیاہس منٛز مستضعف چھِ، یِم مظلوٗم چھِ، یِم استضعافس منٛز چھِ، یِمن استکبارن، استعمارن کمر پھُٹرومُت چھُ، یِمن تمام ترقی ہٕنٛدۍ، تمام آزٲدی ہٕنٛز وتہٕ بنٛد کرِمژٕ چھِ۔ آز ہسا چھُ سُہ دۄہ، ییٚمہِ دۄہ تِم مؤمن یِمن حیا چھُ خۄداے سُنٛد، یِمن حیا چھُ خۄداے سُنٛد، تِم مؤمن نیرن، تِم مؤمن تتھ دُعاہس، تتھ آلوس یُس رسوٗلن کوٚرمُت چھُ، یُس تِمن زِندٕ کران چھُ۔ رسوٗل کیٛاہ دعوت چھُ دِوان؟ رسوٗل چھُ فرماوان، "من أصبح ولم يهتم بأمور المسلمين فليس بمسلم۔" یُس اکھاہ شۄنٛگہِ صُبحن وۄتھِ مُسلمانن ہٕنٛدِ فِکرِ منٛز آسہِ نہٕ، سُہ چھُنہٕ مُسلمان۔ یعنی حدِ اقل اگر نہٕ تُہۍ گٔژھِو کرنہِ، اگر نہٕ تُہۍ تِمن سۭتۍ گٔژھِو ظٲلمس خلاف جنگ لڑنہِ، کم سے کم تِمن سۭتۍ اکھ اظہارِ یکجہتی کٔرِو کہِ تِمن گژھِ باسُن، نہ، اسہِ چھُ پتہٕ کُس تام پُشتہٕ پناہ، أسۍ چھِنہٕ کُنی زٔنی کینٛہہ۔ لڑن تِم پانے، جنگ کرن تِم پانے، جہاد کرن تِم پانے، مُصیبت رٹن تِم پانے، ظُلم رٹن تِم پانے، مگر ییٚلہِ پٔتۍ کِنۍ آواز اکھ آسہِ، تِمن باسہِ أسۍ چھِنہٕ کُنی زٔنی کینٛہہ۔ اگر کانٛہہ مُسلمان، اگر کانٛہہ نفر، حدیث پیغمبر چھُ، اگر کانٛہہ نفر فریاد دی، "مُسلمانو، مےٚ کٔرِو یٲری"، مُسلمان دِن نہٕ جواب کُنہِ تہِ طریٖقہٕ، نہ کتھِ سۭتۍ، نہ قلمہٕ سۭتۍ، نہ اتھو سۭتۍ، نہ حتیٰ قلمہٕ سۭتۍ، اگر نہٕ تِم جواب دِن، فلیس بمسلم، سُہ چھُنہٕ مُسلمان کِہیٖنۍ۔ ییٚمہِ ساتہٕ نہٕ اسلامٕے آو، دیٖنِ قیم کتہِ یی؟ ییٚمہِ ساتہٕ نہٕ اسلامٕے آو، ایمان کتہِ یی؟ ییٚمہِ ساتہٕ نہٕ اسلامٕے آو، وہو مؤمن کتہِ یی؟ ییٚلہِ نہٕ مؤمنٕے چھُ، عملِ صالح گژھِ نہٕ، ییٚلہِ نہٕ عملِ صالح گژھِ، حیاتِ طیبہ چھیی نہٕ۔ لہذا حیاتِ طیبُک اکھ جُز چھُ یہِ کہِ تۄہہِ گژھِ خۄداے سُنٛد پرواہ روزُن، تۄہہِ گژھِ خۄداے سُنٛد ہمیشہٕ روزُن کہِ خۄدا چھُ اَسہِ وٕچھان، اَسہِ چھُ حیا کَرُن۔ یِم کامہِ دِژمَژٕ چھِ، تِم چھِ، تَمہِ منٛز چھِ اکھ مظلوٗمَن ہٕنٛز حمایت۔ تھرٛوٗ آوُٹ the world یِم تہِ وٕنکیٚس مظلوٗم چھِ، یِم چاہے مُسلمان چھِ، چاہے غیر مُسلمان، تِم یِم مُسلمان مملکتن منٛز بِچار مظلوٗم چھِ، تِم یِم غٲر مملکتن منٛز چھِ مُسلمان مظلوٗم گٔمٕتۍ، تِمن سارنٕے سۭتۍ حمایت۔ یہِ چھُ اکھ جُز اکھ حیاتِ طیبُک۔ بیٛاکھ چھُ کثیر نفعہ، تِہُنٛد نفع چھُ واریاہ آسان۔ تِم نفع تُلان چھِ، سُہ چھُ آسان واریاہ۔ یعنی تِم ییٚتہِ یَتھ سوسایٹی منٛز آسان، تِم یَتھ جامعس منٛز آسان، تِہُنٛد نفع چھُ تمام معاشرس واتان، تمام سماجس واتان۔ تِمو سۭتۍ چھُنہٕ کانٛہہ تنگ یِوان کینٛہہ، بلکہِ تِہُنٛد طمع چھِ کران سٲری، یِم گٔژھۍ سانٮ۪ن معاشرن منٛز آسٕنۍ۔ تہٕ یِتھَے کٔنۍ چھِ باقٕے تِم، اکھ صفت چھِ تِہنٛز یہِ کہِ الناس منہم فی الراحة، لُکھ یِمن جاین یِم لُکھ بسان چھِ، لُکھ چھِ تِمن نِش آسان بڑٕ راحت، آرامس منٛز۔ یعنی تِم چھِ آرام دِوان لُکن، تِمن نِش چھِ حاجات نیران لُکن، تِمن یُس کانٛہہ مُصیبت زد تِمن نِش آو، تٔمِس چھِ تِم یٲری کران، یُس تہِ کانٛہہ مسکیٖنہ آو، تٔمِس چھِ دِوان۔ لُکھ چھِ تِہُنٛد وجوٗد یژھان پانس منٛز گژھِ آسُن، کیازِ تِم چھِ پرٛٮ۪تھ کُنہِ قٕسمٕچ راحت یہِ واتناوان۔ در حالے کہِ لُکن چھِ تِم راحت واتناوان، لُکن چھِ تِم آسٲیِش واتناوان، لُکن چھِ تِم آرام واتناوان، مگر وانفسهم منهم فی التعب، پننِس پانس چھِ تِمن آسان سختی، پننِس پانس چھِ سختی آسان۔ اکھ مُجٲہِد یُس نیرِ جہاد کرنہِ فی سبیل اللہ، یُس نیرِ خۄداے سٕنٛدِ وتہِ منٛز جہاد کرنہِ، کُنہِ تہِ رنٛگہٕ، علمہٕ رنٛگۍ نیٖرتن، دولت کہِ رنٛگۍ نیٖرتن، زُو رنٛگۍ نیٖرتن، تٔمۍ سٕنٛدِ سۭتۍ چھُ راحت میلان۔ کیازِ دُشمن یُس آسان چھُ، سُہ چھُ ختم گژھان، سُہ چھُ قلع قمع گژھان، سُہ چھُ ختم گژھان، سُہ چھُ صفحۂ ہستی پٮ۪ٹھ مِٹان۔ مگر پانہٕ یہِ مُجٲہِد، أمِس چھِ پانس آسان سختی۔ یہِ علمُک مُجٲہِد ٲسۍتن، أمِس چھُ پٮ۪وان راتھ دۄہ پَرُن، یہِ چھِ سختی، أمۍ سٕنٛدِس جسمس چھِ سختی، أمِس چھُ مُشکِلات یِوان، أمِس چھُ پَرُن پٮ۪وان، أمِس چھُ اَتھ منٛز ییٖتیٛاہ تہِ مُشکِلات، یِم چھِ أمِس فیس پٮ۪وان کَرٕنۍ۔ مگر أمۍ سٕنٛدِ پَرنُک فٲیدٕ چھُ جامعس واتان، تمام لُکن واتان۔ لُکھ چھِ أمِس نِش راحت، لُکن چھُ آرام، مگر پانس چھےٚ سختی۔ أمِس چھُ پٮ۪وان 16 گٲنٛٹن مُطالعہ کَرُن، أمِس چھُ پٮ۪وان 16 گٲنٛٹن پَرُن۔ اگر پگاہ جان ڈاکٹر چھُس بَنُن، اگر پگاہ جان انجینئر چھُس بَنُن، اگر پگاہ جان سکالر چھُس بَنُن، أمِس چھُ 18، 19 گٲنٛٹہٕ پَرُن۔ یہِ 18 گٲنٛٹہٕ، 19 گٲنٛٹہٕ پَرُن، پانس پٮ۪ٹھ فشار اَنُن، یہِ چھُ أمِس واریاہ سخ۔ مگر ییٚمہِ ساتہٕ یہِ پَران چھُ، ییٚمہِ ساتہٕ یہِ بَنان چھُ، ییٚمہِ ساتہٕ أمۍ سٕنٛز فِکر مُنور گژھان چھِ، أمۍ سٕنٛدِ چھُ واتان، اقوامن چھُ أمۍ سُنٛد فٲیدٕ واتان۔ اَمہِ فِکرِ سۭتۍ چھُ مُختٔلِف قوم گژھان جہالتہٕ نِش دوٗر۔ لہذا یہِ چھُ حیاتِ طیبُک حقدار آسان۔ یِم چھِ اکھ رِشتہٕ اکھ خۄدایَس سۭتۍ تھٲومٕتۍ تہٕ خۄدایَن تہِ چھُ اکھ رِشتہٕ یِمن سۭتۍ تھوٚومُت۔ یِم چھِ تِتھ کٔنۍ کلام کران خۄدایَس سۭتۍ کہِ خۄدایَس چھُ خۄش گژھان یِہُنٛد کلام بوزُن۔ تِتھ کٔنۍ، یِتھ کٔنۍ أکِس ماجہِ چھُ گژھان أکِس بچہٕ سُنٛد کلام بوزُن، یِتھ کٔنۍ۔ یعنی یہِ موج ییٚلہِ بچہٕ أکِس مٲلِس ماجہِ نِش گژھان چھُ، یہِ سُہ منٛگہِ، سُہ چھُ گژھان قبوٗل۔ یِتھَے کٔنۍ چھُ یہِ تیوٗتاہ نزدیٖک آسان خۄدایَس نِش گوٚمُت، خۄداے چھُ کَن دِتھ بوزان أمۍ سُنٛد۔ مجازاً أسۍ وَنو، تمام کایناتَس چھُ ژھۄپہٕ کرناوان، دَپان چھُ، "میون بندٕ آو، یہِ چھُ مےٚ سۭتۍ کَتھ یَژھان کَرُن، تُہۍ بوٗزِو یہِ کیٛاہ چھُ وَنان۔" تہٕ أمِس یُس مُشکِل چھُ، أمِس یُس حاجت چھُ، سُہ سٲرٕے کاینات چھِ اَتھ خٲطرٕ ڈِپیوٗٹ گژھان کہِ یہِ حاجت گوٚژھ نیرُن۔ اکھ نفر ییٚمِس حیاتِ طیبہ آسہِ، ییٚمۍ عملِ صالح آسہِ کٔرمٕژ، حیاتِ طیبہ آسہِ، گوٚو اَتھ مُطٲبِق چھُ، ہم چھُ خۄدا تٔمِس رٲضی، ہم چھُ خۄدا تٔمِس سۭتۍ، ہم چھِ تمام کاینات تٔمۍ سٕنٛدِس خدمتس منٛز۔ یہِ چھِ اکھ نِشٲنی حیاتِ طیبٕچ۔ یِتھ کٔنۍ اَسہِ ائمہ اطہارن حیاتِ مبارکہ میلان چھِ، رسول اکرم صلی اللہ علیہ وآلہ وسلم حیاتِ طیبہ میلان چھِ، یِم عالم تِہنٛدِس اتھس منٛز مسخر، یہِ تِم یژھن تہِ گژھِ۔ یہِ مؤمن ییٚلہِ یہِ حیاتِ طیبہ حٲصِل چھُ کران، خۄداوندِ متعال تٔمِس عطا چھُ کران، تٔمِس نِش چھُ سورُے یِوان برونٛٹھ کُن۔ مگر امہِ خٲطرٕ کیٛاہ چھُ کرُن؟ أمِس مؤمنس چھُ ایمان قوی کرُن، أمِس مؤمنس چھُ دیٖنِ قیم حٲصِل کرُن، أمِس مؤمنس چھِ عمل کرٕنۍ۔ أسۍ چھِ أکِس چیٖزس منٛز، چوٗنٛکہِ عادت چھُ مُفتُک گوٚمُت، لہذا چھِ أسۍ دَپان، اگر أسۍ ژور رکعت نٮ۪ماز پَرو، اَسہِ گژھِ حیاتِ طیبہ تہِ میلٕنۍ، اَسہِ گژھِ شہادت تہِ میلٕنۍ، اَسہِ گژھِ سعادتِ دُنیٲوی تہِ میلٕنۍ، سعادتِ اُخروی تہِ میلٕنۍ۔ بس، اوترٕ ٲس شبِ قدر، تَتھ منٛز کٔر اَسہِ عبادت، خۄدا تھٲیِن سُہ قبوٗل، دُعا پٔرۍ، نٮ۪ماز پَرِ، اَسہِ میٖج حیات طیبہ۔ نہ، عمل صالحاً، یہِ گژھِ روزُن ہمیشہِ عمل کران، یہِ گژھِ روزُن ہمیشہِ عمل کران۔ تہٕ ساروی کھۄتہٕ بہتریٖن عمل تہٕ قبوٗل یۄس عمل چھِ، سۄ چھِ مخلوٗقِ خۄدایَن یٲری کرٕنۍ۔ اگر کانٛہہ مُشکِلَس منٛز آسہِ، تٔمِس یٲری کرٕنۍ۔ یُس یہِ روزِ قدس چھُ، چوٗنٛکہِ ییٚمہِ وبٲیی صورتِ حال منٛز چھُنہٕ پگاہ کُنہِ جایہِ جلوٗس و یِم چیٖز گژھن نہٕ۔ مگر یِتھ کٔنۍ علماء خصوٗصاً مقام معظم رہبری حفظہ اللہ فرماوان چھِ، اَسہِ چھُ اظہار کرُن، چاہے تُہۍ سوشل میٖڈیا تھرٛوٗ کٔرِو اظہار پنُن، چاہے تُہۍ مُختٔلِف طریٖقو، چاہے تُہۍ کانٛہہ چیٖزا لیکھِو، چاہے تُہۍ مثلاً کانٛہہ پوسٹر کھٲلِو، چاہے تُہۍ کانٛہہ اَتھ مُتعلِق کانٛہہ کلام کٲنٛسہِ شخصیت ہُنٛد برونٛٹھ کُن پکنٲیِو۔ یہِ چھُ اکھ عمل۔ پگاہ چھُنہٕ نٮ۪بر نیٖرِتھ کرُن مرگ بر امریکہ و مرگ بر اسرائیل کینٛہہ، مگر پگاہ چھُ، تُہۍ ہیٚکِو سوشل میٖڈیا اَمہِ خٲطرٕ یوٗز کٔرِتھ، تاکہِ یہِ سوشل میٖڈیا ییٚلہِ تِمن مظلوٗمن تام واتہِ، تِمن گژھِ یہِ کہِ اَسہِ چھُ پتہٕ کنہِ کانٛہہ، اَسہِ چھُ پتہٕ کنہِ کانٛہہ، یِمن سٲنۍ فِکر چھِ، یِم سٲنۍ نہ فقط مظلوٗم فلسطیٖن بلکہِ مظلوٗم عالم یِم تہِ چھِ، چاہے وٕنکیٚس یۄس حالت مُسلمانن ہٕنٛز، چاہے ہندوستانس منٛز چھِ، کٔشیٖرِ منٛز چھِ، یمنس منٛز چھِ، فلسطیٖنس منٛز چھِ، افغٲنِستانس منٛز چھِ، مُختٔلِف جاین۔ وٕنکیٚس چھُنہٕ مُسلمان کُنہِ جایہِ راحتس منٛز کینٛہہ۔ دۄہے چھِکھ ماران چھِ، گرٕ چھِکھ زالان، لوٗٹھ کھسوٗٹھ چھُ گژھان۔ اگر نہٕ أسۍ یِمن ڈایریکٹلی یٲری ہٮ۪کو کٔرِتھ، مگر یِہنٛدِ طرفہٕ اگر أسۍ آواز تُلو، یِہنٛدِ طرفہٕ اگر أسۍ آواز تُلو، یہِ چھُ عملِ صالح، یہِ چھُ عملِ صالح، اَتھ چھُنہٕ کٕہٕنۍ شک، یہِ چھُ عملِ صالح۔ تہٕ یہِ روزِ قدس چھُ اکھ بہانہٕ میلان، یہِ چھُ روزِ اسلام۔ پرٛٮ۪تھ کُنہِ چھُ آسان موقعہٕ اکھ، اکھ دۄہ اکھ، اکھ زمان اکھ۔ یہِ زمان، یہِ دۄہ، یہِ چھُ مخصوٗص مستضعفن خٲطرٕ۔ یعنی مستضعفن چھُ ٲخری جمعہ ماہِ مبارک رمضانس منٛز نظر آسان تمام عالم انسانیتس پٮ۪ٹھ کہِ أسۍ وٕچھو، أسۍ چھا کٲنٛسہِ یاد، أسۍ مظلوٗم چھا کٲنٛسہِ یاد، کِنہٕ سٲری چھِ پننِس پننِس شُغلس منٛز، پننِس پننِس زندگی منٛز گٔمٕتۍ مست، تِم چھِ پنٕنۍ زندگی کران، أسۍ چھِ گٔمٕتۍ مٔشِتھ۔ لذا یِم مظلوٗم، یِمن ڈھارس دِنۍ، یِمن یٲری ہٕنٛز اُمید دِنۍ، یِمن یہِ جنگ یُس یِم لڑان چھِ، اتھ پتہٕ کنہِ فکری تہٕ اکھ، أسۍ ونو مجازی اکھ مدد کرُن، یہِ چھُ ضروٗری، یہِ چھُ انسٲنی فرض تہِ، یہِ چھُ دیٖنی فرض تہِ۔ اتھ منٛز چھُ حقیٖقتاً، یعنی تُہۍ ہیٚکِو نہٕ، أسۍ ہٮ۪کو نہٕ تصورٕے کٔرِتھ، چوٗنٛکہِ أسۍ چھِنہٕ اتھ حالتن منٛز کینٛہہ کہِ اکھ مظلوٗم آسہِ، ییٚمِس نہٕ کٕہٕنۍ تہِ یٲری آسہِ کران، سُہ آسہِ پانے کنہِ چلاوان، پانے بِچارٕ پننِس مکانس وٕچھان والان کِتھ، پننہِ سرزمیٖن منٛز وٕچھان کِتھ کٔنۍ چھِ کڑان، تَمہِ پتہٕ آسہِ أمِس اکھ نظر پتھ کُن کہِ دُنیاہس منٛز چھِ تِم لُکھ یِمن بہٕ اَتھِ چھُس یِوان، تِم چھِ پننٮ۪ن پننٮ۪ن جاین مےٚ مُتعلق کتھ کران، مےٚ مُتعلق سونٛچان، میون ظُلم باقین ونان، مےٚ یُس ظٲلِم چھُ سُہ تٔمۍ سُنٛد پردٕ فاش کران، چوٗنٛکہِ اکثر ظٲلِم چھِ وٕنکیٚس پردس منٛز، تِم چھِ بُتھ ہاوان اکھ، أنٛدرٕ چھِ بیٛاکھ۔ یہِ پردٕ فاش کرُن، یہِ ظٲلِم آشکار کرُن، یہِ فرعونِ زمان آزٕ برملا کرُن، یہِ شیطان آز امہِ کمیٖن گاہ منٛز کڑُن تہٕ لُکن ہاوُن یہِ کُس چھُ، یہِ شیطانِ بُزرگ، یہِ منحوس وجوٗد کُس چھُ، ییٚمِس چھِ نظر آسان پتھ کُن۔ یعنی دُنیا چھُ وٕنکیٚس، تِمن چھُنہٕ، تِم کٔڑِکھ نہٕ گرو منٛز کینٛہہ، تِمن چھِنہٕ لایان کینٛہہ، تِمن چھِنہٕ ماران کینٛہہ، مگر بہٕ وٕچھِ آز چھا مےٚ کانٛہہ۔ ییٚمہِ ساتہٕ سوشل میٖڈیاہسٕے پٮ۪ٹھ یا کُنہِ جایہِ جلوٗس یا کُنہِ جایہِ جلسہٕ یا کُنہِ جایہِ سیمینار یا کُنہِ جایہِ کانٛہہ تہِ کتھ گژھان چھِ، أمِس چھُ ڈھارس یِوان، دپان چھُ، نہ، بہٕ چھُس فرنٹس پٮ۪ٹھ، مےٚ چھِ پٔتۍ کِنۍ لشکر۔ تہٕ مظلوٗمس یِتھ کٔنۍ یٲری کرٕنۍ، اکھ فکری یٲری کرٕنۍ، یہِ تہِ چھُ ثوابو منٛز تہِ تہٕ بٔڑ عمل تہِ چھُ۔ تہٕ انشاءاللہ، پگاہ دۄہ یِتھ کٔنۍ پرٛٮ۪تھ أکِس ہیٚکہِ، یِتھ کٔنۍ ہیٚکہِ، انسانس چھُ، لا یکلف اللہ نفسا الا وسعہا، اسہِ چھِ صحیح۔ دوٚیِم چھِ اَسہِ ڈایریکشن تہِ یَپٲرۍ۔ سوشل میٖڈیا چھُ وٕنکیٚس بہتریٖن فرنٹ، بہتریٖن جاے، ییٚتنَس أسۍ ہٮ۪کو پرٛٮ۪تھ أکِس مظلوٗم سٕنٛز آواز برونٛٹھ کَنہِ واتنٲیِتھ۔ پرٛٮ۪تھ اکھ مظلوٗم، بدونِ مذہب، بدونِ مُلک، بدونِ دیٖن، کُنہِ قٕسمہٕ وغٲر، ییٚتہِ ییٚتہِ کانٛہہ مظلوٗم چھِ، تِہنٛز آواز واتناونُک دۄہ چھُ پگاہ روزِ قدس۔ تہٕ یہِ روزِ قدس چھُ تِمن ہُنٛد یِمن حیاتِ طیبہ گژھِ تہٕ یِمن حیاتِ طیبہ چھےٚ خۄداوندِ مُتعالن عطا کٔرمٕژ۔ یہِ چھُ تِمن خٲطرٕ، تِمن چھُ ہاوُن کہِ أسۍ چھا سُہ عملِ صالح کران۔ یوٗت أسۍ عملِ صالح روزو کران، تیوٗت گژھِ اَسہِ حیاتس منٛز اضافہٕ۔ تہٕ انشاءاللہ اُمید چھِ کہِ پرٛٮ۪تھ اکھ کرِ پننِس پننِس وظیفس پٮ۪ٹھ عمل، پنُن پنٕنۍ کٲم یِتھ کٔنۍ تٔمِس ووٚنمُت چھُ سُہ کرِ۔ تہٕ خۄداوندِ مُتعال تھٲیِن یِم سانہِ یِم شبِ قدرن ہٕنٛدۍ یِم دُعا، یِم مُناجات، یہِ آہ و زٲری قبوٗل۔ خۄدا تھٲیِن سٲنۍ یہِ عبادت یۄس اَسہِ یِمن شبِ قدرن منٛز کٔر، یہِ قبوٗل۔ تہٕ خۄدا تھٲیِن اَسہِ پگاہ یُس روزِ جمعہ چھُ، اَتھ منٛز عبادات چھُ، یہِ چھُ اکھ بخشنُک دۄہ، یہِ تھٲیِن قبوٗل۔ تہٕ یِم ماہِ رمضانٕکۍ چھِ روزٕ تھٲیِن قبوٗل۔ تہٕ خۄدا کٔرِن اَسہِ پگاہ تِمن روزٕ دارن سۭتۍ روزِ فطر محشوٗر، یِمن یتھ ماہِ رمضانس منٛز تمام گۄناہ بخشنہٕ آے۔ خۄدا تہِ کٔرِن اَسہِ تِمنٕے منٛز شٲمِل۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ بۄنہٕ کَنہِ آسہِ کُنہِ۔